السلام علیکم پیارے بچو، آج کا ہمارا ٹاپک ہے my home, میون گرٕ۔ We all need a place to live in. اَسہِ سارنٕے چھِ ضروٗرت تَمہِ جایہِ ہٕنٛز ییٚتہِ أسۍ روزو۔ This place is called a house. أتھی جایہِ چھِ وَنان house. It protects us from heat, cold, rain and wind. یہِ چھُ اَسہِ محفوٗظ تھاوان ہیٖٹ نِش، ہیٖٹ گٔے گرمی، کولڈ سردی نِش، رین بٲرِشہِ نِش، اینڈ وِنڈ بیٚیہِ طوٗفانہٕ نِش۔ It also protects us from thieves and animals. یہِ چھِ اَسہِ بچاوان کٕمو نِشہِ؟ یِمو ژوٗرو نِشہِ، بیٚیہِ کٕمو نِشہِ؟ بیٚیہِ حیوانو نِشہِ۔ It makes us feel safe. ہاوسہٕ سۭتۍ چھِ اَسہِ محسوٗس گژھان پَنُن پان سیف۔ أسۍ چھِ پَنُن پان سیف محسوٗس کران۔ کَتہِ؟ پنٛنِس ہاوسَس منٛز۔ برٛونٛہہ ٲس گژھان کٲم، برٛونٛہہ ٲسی نہٕ لوٗکَن مکان آسان کِہیٖنۍ، ہاوُس آسان کِہیٖنۍ، گَرٕ ٲسِکھ نہٕ آسان کِہیٖنۍ۔ یِم ٲسۍ کران کٲم، یِم ٲسۍ روزان گۄپھَن منٛز۔ کیو گٔے گۄپھٕ۔ یِم ٲسۍ روزان گۄپھَن منٛز۔ گۄپھَن منٛز ٲسۍ اَمہِ موٗجوٗب یِم روزان، تَمہِ سۭتۍ ٲسۍ یِم بَچان ہیٖٹہٕ نِش، گرمی نِش، کولڈ سردی نِش، بیٚیہِ بٲرِشہِ نِش۔ ییٚتٮ۪ن چھُ گوٚبرو یہِ مکان، یہِ چھُ بوٚڈ۔ مکانَن چھِ آسان واریاہ قٕسٕم۔ کینٛہہ مکان چھِ آسان، کینٛہہ ہاوسٕز یِم آسان چھِ، یِم چھِ آسان سمال سایزٕڈ، لۄکٹہِ سایزٕڈ۔ کینٛہہ ہاوسٕز چھِ آسان بِگ، بٔڑۍ سایزٕکۍ۔ تہٕ یُس یہِ مکان چھُ، یہِ چھُ بَڑِ سایزُک مکان۔ There are many rooms in a house. اَتھ مکانَس منٛز چھِ واریاہ کَمرٕ۔ Some rooms are big. کینٛہہ روٗم چھِ اَتھ منٛز بٔڑۍ۔ Some rooms are small. کینٛہہ روٗم چھِ یِمو منٛز لۄکٕٹۍ۔ We use different rooms for different purpose. اَسہِ چھِ یِم کَمرٕ ضروٗرت پٮ۪وان مُختٔلِف مقصدو باپتھ۔ ییٚتٮ۪ن چھِ یہِ bed room. We receive our guests in a living room. أسۍ چھِ پنٛنٮ۪ن گیسٹَن، پنٛنٮ۪ن یِمَن مہمانَن تھاوان یَتھ لِوِنٛگ روٗمَس منٛز۔ اَتھ چھِ وَنان گیسٹ روٗم تہِ، ییٚتہِ مہمانَن تھاوان چھِ۔ یہِ چھِ یورٕ کَنۍ ہٲیِتھ بیڈ روٗم، ہاں، bed room. We sleep and rest in the bedroom. أسۍ چھِ اَتہِ آرام کران بیڈ روٗمَس منٛز۔ یہِ چھِ کِچَن۔ اَتھ کِچنَس منٛز چھِ ٹیسٹی فُڈ رَنان أسۍ۔ یہِ چھِ واش روٗم، ییٚتہِ چھِ أسۍ سرٛان کران، واش روٗمَس منٛز چھِ أسۍ سرٛان کران۔ ییٚتٮ۪ن چھِ ہٲیِتھ یہِ ڈاینِنٛگ روٗم۔ اَتھ ڈاینِنٛگ روٗمَس منٛز چھِ أسۍ کران کٲم، ڈاینِنٛگ روٗمَس منٛز چھِ بَتہٕ کھٮ۪وان۔ ییٚتٮ۪ن چھِ سٹڈی روٗم، سٹڈی روٗمَس منٛز چھِ أسۍ پَران۔ بَچو، اَسہِ کیٛاہ پوٚر وۄنۍ؟ اَسہِ پوٚر وۄنۍ کہِ ہاوُس کَمہِ باپَتھ چھِ ضروٗرت پٮ۪وان، اَسہِ کیٛازِ چھِ ہاوسٕچ ضروٗرت تہٕ ہاوسَس منٛز کۭتیٛاہ کَمرٕ کیٛاہ چھِ آسان، بیڈ روٗم کَمہِ خٲطرٕ چھِ یِوان اِستعمال کرنہٕ، یِتھَے پٲٹھۍ چھِ کِچَن آسان، اَتہِ کیٛاہ چھِ أسۍ کران، گیسٹ روٗم چھِ آسان، تَتھ منٛز چھِ أسۍ مہمانَن تھاوان، یِتھَے پٲٹھۍ واش روٗمَس منٛز چھِ سرٛان کران، سٹڈی روٗمَس منٛز چھِ پَران تہٕ ڈاینِنٛگ روٗمَس منٛز چھِ بَتہٕ وَتہٕ کھٮ۪وان۔ تہٕ مےٚ چھِ اُمید زِ تۄہہِ آسہِ سورُے سَمٕجھ آمُت۔ پَگاہ پَرو أسۍ بیٚیہِ أڑ ہن۔ خدا حافظ۔